کٔشیٖرِ منٛز گُزریو 36 ؤری برونٛہہ، یعنی 1988 منٛز، سُہ مشہوٗر، معروٗف تہٕ سٮ۪ٹھٕے قٲبِل ڈاکٹر، یَس لُکھ کٔشیٖرِ ہُنٛد حکیٖم لُقمان وَنان ٲسۍ۔ تَس ذہیٖن تہٕ قٲبِل ڈاکٹرس اوس ناو ڈاکٹر علی جان۔ پٔزۍ پٲٹھۍ اکھ لیجنڈری ڈاکٹر۔ لُکھ ٲسۍ اوٚتام وَنان زِ سُہ چھُ میجِکل ڈاکٹر، مگر پَزر چھُ یہِ زِ تَس اوس ایکوریٹ ڈایگنوز کرنُک ذہن قۄدرتن بخشمُت۔ اگر أسۍ یہِ وَنو، تَس اوس دستِ شفا، غلط گژھِ نہٕ۔ جان صٲب ٲسۍ 1914 عیسوی منٛز گوجوارِ زامٕتۍ تہٕ یِمو اوس لاہور پٮ۪ٹھ 1917 منٛز MBBS مۄکلومُت تہٕ کالجس منٛز فسٹ آمُت۔ جان صٲب ٲسۍ 10 ؤرین شہر و گام، جوٚمہِ تہٕ کٔشیٖرِ دۄنوٕنی ڈِوجنن منٛز نوکری کران تہٕ پتہٕ گٔے لندن۔ تتہِ کوٚرُکھ DCH تہٕ MRCP۔